الشیطان الرجیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 7، سبجیکٹ کشمیری، ڈیٹ 20/10/2000، ٹاپک چھُ پلاسٹک۔ تَمہِ کٮ۪ن سوالن ہُنٛد جواب لیکھو أسۍ اَتہِ، چوٗنٛکہِ اَسہِ چھُ یہِ پوٚرمُت چلان وٕنکیٚنَس۔ مگر بدقسمتی چھِ یہِ چیٖز، اگر تۄہہِ یاد کوٚروٕ نہٕ کینٛہہ، یہِ چھو پَنٕنۍ بدقسمتی۔ سوال نمبر 1، 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو لیکھِو۔ سہل سوال۔ سمجھ چھُوا یِوان؟ بالکل ایزی۔ یعنی أسۍ ہٮ۪کو کُنہِ تہِ 10 سوالن ہٕنٛز، آز چھِ شُپۍ تہِ آمٕتۍ پلاسٹکٕے۔ بالٹیٖن، مگ، جگ، بُرُش، میز، ٹب، گِلاس، نٲر، چمچہٕ، کُرسی، بیترِ۔ بیترِ مطلب گوٚو، اَتھ چھِ بیٚیہِ تہِ کیٛاہ تام سۭتۍ۔ سمجھ چھُوا یِوان؟ سوال نمبر 2، پلاسٹکُک مۄلہٕ مواد، مۄلہٕ مواد کَمہِ نِش چھُ حٲصِل یِوان کرنہٕ؟ تۄہہِ چھُ مےٚ یہِ اَمہِ برٛونٛہہ تہِ لیکھنومُت، آز لیکھناومو بیٚیہِ۔ پلاسٹکُک مۄلہٕ مواد چھُ پٹرولیم تہٕ قدرتی گیس نِش حٲصِل یِوان کرنہٕ، یِم چیٖز چھِ قدرتن بنٲومٕتۍ۔ سمجھ چھُوا یِوان؟ کیونکہ بہٕ دَپہٕ کِتھ پٲٹھۍ زٔمیٖنہِ منٛزَے نیران چھُ یِم، تیٖل نیران چھُ زٔمیٖنہِ منٛز۔ یِم چھِ قدرتن بنٲومٕتۍ، اَتھ ہٮ۪کو نہٕ أسۍ اِنکار کٔرِتھ کینٛہہ۔ بیٚیہِ وَنہٕ بہٕ اَمہِ سوالُک جواب، پلاسٹکُک مۄلہٕ مواد کَمہِ نِش چھُ حٲصِل یِوان کرنہٕ؟ اَمیُک جواب چھُ گوٚبرو، پلاسٹکُک مۄلہٕ مواد چھُ پٹرولیم تہٕ قدرتی گیس نِش حٲصِل یِوان کرنہٕ۔ یِم چیٖز چھِ قدرتن پانہٕ بنٲومٕتۍ۔ مۄکلیو یہِ کتھ۔ سوال نمبر 3، پلاسٹک کیازِ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ اما پوٚز، جواب چھُ اَمیُک اما پوٚز، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُلہِ عالمہٕ، وارٕ تھٲوِو لیکھِتھ، کُلہِ عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، تِکیازِ پلاسٹک چھُ پرٛٮ۪تھ کانٛہہ، یہِ چھُ نفرت کران، یہِ گژھِ نہٕ، اَتھ منٛز گژھِ نہٕ کانٛہہ چیٖزٕے اَنُن۔ پلاسٹک چھُ، اما پوٚز، پلاسٹک دۄہ کھۄتہٕ دۄہ کُلہِ عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران، تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز گلان۔ وارٕ تھٲیِو خیال۔ ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان۔ یہِ چھُنہٕ یِمن، اگر تُہۍ میٚژِ تَل تھٲیِو، یہِ آسان چھُ یُتھُے۔ صاف صاف لیکھزیو، اللہ